بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ یوم وصال فقیر ملت لون عبداللہ رحمۃ اللہ علیہ، یُس زن واقع چھُ بوگام بٹپورہ چاڈورہ علاقس منٛز، تِہنٛدِس یادس منٛز اکھ محفل سماہٕچ تقریب منعقد سپدان چھِ، تہٕ یتھ منٛز وادی کٔشیٖرِ ہٕنٛدۍ جان جان گلوکار آسن تہٕ اتھ محفل سماہٕچ رنگت دِین۔ تہٕ یہِ پروگرام چھُ 17 مئی 2025 بڑٕ عقیدت و احترام سان مناونہٕ یِوان۔ تہٕ لہذا اتہِ سارنٕے برادری چھِ تُہۍ سارنٕے دوستن دعوت کران زِ اتھ محفل سماہس منٛز کرن شرکت تہٕ سپدن فیضیاب۔ اتھ محفل سماہس منٛز آسن جان جان گلوکار تہٕ یِم زن صوفی کرامن ہٕنٛدۍ اشعار پٔرِتھ تُہۍ سارنٕے دوستن ہٕنٛدۍ دِل رنٛزناوان۔ ییٚتہِ کہِ زن کتھ کرو أسۍ فقیر ملت لون عبداللہ رحمۃ اللہ علیہ، یِمو چھِ شٲعری سۭتۍ سۭتۍ صوفیتٕکۍ تِم درس تہِ پننٮ۪ن یارن دوستن تام واتناونٕچ کوٗشش کران۔ ویڈیو کٔرِو شیئر، شُکریہ۔